ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، أسۍ چھِ شیٚیِمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق پران ہوا، یُس ہوا پرٛٮ۪تھ کٲنٛسہِ زُو زٲژ خٲطرٕ ضروٗری چھُ۔ تہٕ یہِ ہوا چھُ صاف تہٕ شفاف تھاوُن، شوٚد تھاوُن اَسہِ سارنٕے ہٕنٛز ذِمہٕ دٲری، خاص کر اِنسانَن ہٕنٛز، یُس آز اولوٗدٕ سپدیومُت چھُ، ییٚمہِ سببہٕ واریاہ بٮ۪مارِ بارسَس آمژٕ چھےٚ تہٕ اِنسان چھُ سیٚدِ سیوٚد یِمَن بٮ۪مارٮ۪ن ہُنٛد شُکار سپدیومُت۔ وجہ چھُ یِہوٚے کہِ اِنسان چھُ من مٲنی کران تہٕ یہِ چھُ پَنُن فرض یک طرف ترٛٲوِتھ صرف پَننُے سونٛچان، یہِ چھُنہٕ باقیَن ہُنٛد سونٛچان کینٛہہ تہِ۔ بہٕ پَرٕ أزیُک سبق، اُمید چھَم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ اَتھ منٛز موٗجوٗد سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ چھِ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کرٕنۍ۔ آکسیجنُک مقدار چھُ الہٕ پلہٕ 21% تہٕ نائٹروجنُک 78%۔ آکسیجن چھُ زالنس منٛز مدد کران تہٕ نائٹروجن چھُ کینٛژن صوٗرژن منٛز آکسیجنس سۭتۍ رٔلِتھ کینٛہہ آکسائیڈ بناوان۔ بیٚیہِ چھُ نائٹروجن آکسیجنٕچ شدت کم کرنس منٛز تہِ مدد کران۔ ٹاٹھیو بچو، ییٚلہِ أسۍ گۄڈٕنیتھ آکسیجن وٕچھان چھُ، یہِ آکسیجن چھُ اَسہِ زُو زٲژن چٮ۪نس منٛز مدد کران، یعنی چٮ۪نہٕ باپتھ سٮ۪ٹھاہ ضروٗری۔ یہِ آکسیجن چھُ سٲنِس جسمس منٛز أژِتھ شوٗشہٕ نارِ کِنۍ پتہٕ سٲنِس جسمس منٛز یہِ خوٗن سٲرسٕے جسمس تام واتناوان۔ اَمہِ خٲطرٕ چھُ آکسیجن ضروٗری۔ تہٕ ہوہَس منٛز چھُ اَمیُک مقدار 21% آسان تہٕ 78% چھُ اَتھ منٛز نائٹروجن آسان۔ آکسیجن چھُ زالنس منٛز تہِ مدد کران تہٕ نائٹروجن چھُ کینٛژن صوٗرتن منٛز، یعنی کینٛژو طریٖقو، کینٛژن شکلن منٛز آکسائیڈ بناوان۔ بیٚیہِ چھُ یہِ آکسیجنٕچ شدت کم کران۔ نمبر 1 چھُ یہِ کہِ ٹاٹھیو بچو، یُس زن نائٹروجن چھُ، اَتھ چھُ کھاد وغٲرٕ تہِ بناونہٕ یِوان۔ تہٕ آکسیجنُک صاف تھاونہٕ خٲطرٕ چھُ اَسہِ سٮ۪ٹھاہ کُلۍ رُوٕنۍ، جنگلاتن رٲچھ کرٕنۍ۔ بے دریغ یُس وٕنکیٚنس اِنسان خۄد غرضی مۄکھ جنگلن پتہٕ لوٚگمُت چھُ، اَمہِ نِش چھُ پتھ روزُن، لوٚب روزُن۔ خاص کر تۄہہِ بچن چھِ تِم ذِمہٕ دار بننٕچ کوٗشِش کرٕنۍ، یِم پننہِ زندگی تہِ بہتر بناون تہٕ باقین خٲطرٕ، باقین اِنسانن سۭتۍ سۭتۍ زُو زٲژن خٲطرٕ تہِ، تِہنٛدِ خٲطرٕ تہِ جان ثٲبِت سپدن۔ یہِ اوس أزیُک سبق۔ وۄمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔